فیضان صٲب، فٔسٹ مِنٹَس نِمو أسۍ یہِ، یُس زَن اَسہِ چیلنج گژھن وول چھُ، مومو چیلنج، آ۔ چِلین گرِلَس نِش۔ First, second, third. Third. چھُنا ٹھیٖک؟ ٹھیٖک چھُ۔ اَسہِ تھوٚو میگا کانٹیسٹ ییٚتہِ، اَمہِ برونٛٹھ تھوٚو اَسہِ کرٛالہٕ پوٗرِس منٛز ۂرسہٕ چیلنج میگا کانٹیسٹ، 50 پارٹِسِپٮ۪نٛٹَن ہُنٛد زٕ زٕ پلیٹ۔ تہٕ اَسہِ کوٚر وۄنۍ ییٚتنَس اگین بیٚیہِ اَکھ کمپٹِشن، بوٚڑ بار کمپٹِشن، یُس زَن تھوٚو، سُہ تھوٚو اَسہِ موموز، یعنی چِلی موموز چھِ اَسہِ تھاوٕنۍ۔ 10 10 پیٖسٕز روزان یِم، واٹر اَکھ گِلاس چھِ سۭتۍ۔ اوٚتانۍ ٲسۍ اَسہِ ۂرسہٕ چیلنج، سُہ اوس آپشنل، تہٕ یہِ روزِ نہٕ آپشنل کِہیٖنۍ، یہِ روزِ اَتھ، یہِ چھُ چیوٚن۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کٲشِر مُسافِرس منٛز چھُ تۄہہِ آز بیٚیہِ ویلکم۔ آز چھُ اَسہِ ریسٹورنٹ گژھُن وٕچھنہِ، ییٚتہِ اَسہِ مومو چیلنج چھِ تھاوُن، تہٕ بیٚیہِ گژھو أسۍ اَپٲرۍ ٹرافی اَننہِ۔ تہِ سا فیصل صٲب؟ آ۔ آ، کیٛاہ چھُ اَسہِ کَرُن؟ 75، 75 چھِ اَسہِ بیٚیہِ جُڑاوٕنۍ اَکہِ لَٹہِ۔ آ۔ اوٚتانۍ جُڑٲے اَسہِ 50۔ وۄنۍ چھُ اَسہِ، مےٚ باسان، گرٕ پَتہٕ گرٕ گژھُن۔ نہ، أسۍ کَرو ایڈ کٲشِر مُسافِرَس پٮ۪ٹھ تہِ، اگر أسۍ 10 وٕچھن نا، 10، 15، یِم أسۍ وٕچھان چھِ اَتھ پٮ۪ٹھ، یا 20 یا 30، یِم تہِ ہٮ۪کَن اَسہِ یِتھ کشمیٖری فُڈ چیلنجَس پٮ۪ٹھ جُڑِتھ۔ تہٕ مومو چیلنج لَگہِ، اَتھ خٲطرٕ روزَن ترٛےٚ ٹرافی، تہٕ تور تہِ گژھو أسۍ، یہِ ولاگ روٗزِو تُہۍ وٕچھان۔ آ، ٹرافی ترٛےٚ اَنو۔ فٔسٹ، سیکنڈ تہٕ تھٲڈ۔ بیٚیہِ یُس پرٛایز روزِ، سُہ روزِ 1500، 1000 تہٕ بیٚیہِ روزِ 500۔ 1500، فٔسٹ، سیکنڈ، تھٲڈ۔ بیٚیہِ چھِ ترٛیٚیِم چیٖز، یِم 500 ضوٚرَتھ چھِ اَسہِ، یہِ چھِ 10 وُہُر تہٕ ہیوٚر ضوٚرَتھ، یعنی 25 یِن 10، 11، 12، 13 وُہُر، بیٚیہِ 14، 15، 16، 17 وُہُر یِن 25، 18، 19، 20، پَتہٕ ہیوٚر کُن، مطلب، پَتہٕ ییٖتَن 40 بٕڈٕ تام۔ بُزرگ تام ییٖتَن، تہٕ تِم 25، گٔے 75، گٔے 75۔ ماہِ رمضانَس تام ژھٕنو یہِ اِنشاء اللہ أسۍ یہِ کَمپٕلیٖٹ کٔرِتھ۔ آ۔ تہٕ ماہِ رمضان دۄہ برونٛٹھ روٗزیو تُہۍ یہِ وِلاگ تہِ وٕچھان تہٕ بیٚیہِ برونٛٹھ کُن یِم تہِ وِلاگ یِن، تِم تہِ روٗزیو وٕچھان۔ بیٚیہِ یُس کشمیٖری فُڈ چیلنج تہِ، مگر یہِ چھُ اَکھ چیٖز کہِ یُس زَن یہِ موموز روزان نا، یِم تھاووکھ أسۍ چِلی۔ آ۔ یِم تھاووکھ چِلی موموز۔ ہُم نہٕ کینٛہہ۔ آسان نہ، ٹیٚٹھۍ ٹیٚٹھۍ آسان۔ آ۔ وِلاگ روٗزِو وِلاگ وٕچھان، پٔکۍتو اَسہِ۔ چِلین گرِل وٲتۍ أسۍ تہٕ جایا وایا وٕچھ اَسہِ أنٛدرٕ۔ یہِ سا فیصل صٲب؟ آ، اَسہِ روٗد یِہوٚے سپاٹ روٗد اَسہِ اَصٕل۔ بیٚیہِ چھِ بوٚڑ چیٖز چھِ کہِ یہِ گژھِ نہٕ زیادٕ دوٗر تہِ کِہیٖنۍ۔ یَپٲرۍ چھِ، یہِ چھُ بڈگٲمِس سۭتۍ یِوان، سرینگر نوگام ایریا چھِ یہِ، نوگام پَتہٕ چھِ یہِ 1 کِلوٗمیٖٹر دوٗر، تہٕ یَپٲرۍ چھِ کٔنۍ پورِ پٮ۪ٹھ یا چھترگام یا یہِ چھِ نزدیٖکٕے۔ یِم برٛدر یِن، تِم ہٮ۪کَن یوٚتنَس وٲتِتھ۔ مُغل روڈسٕے پٮ۪ٹھ چھُ یہِ۔ آ، بیٚیہِ کیٛاہ چھِ وَنان، دوٚیِم چیٖز چھِ یہِ کہِ یِمَن چھِ، کیٛاہ چھِ وَنان، یہِ گوٗگلہٕ پٮ۪ٹھ نیران، یِم اَسہِ کٲشِر مُسافِر پٮ۪ٹھ کینٛہہ برٛدر جُڑَن، تِم ہٮ۪کَن لوکیشن ژھارنٕچ ضوٚرَتھ کینٛہہ، تِم دِن چِلین گرِل تہٕ سٔرٕچ تہٕ سُہ نیرِ تِمَن ڈایریکٹ لوکیشن۔ ڈایریکٹ۔ وۄنۍ گژھو أسۍ، یُس زَن ٹرافی چھِ، ترٛےٚ ٹرافی چھِ تھاوٕنۍ، سُہ اَننہِ گژھو أسۍ۔ تہٕ وٕچھو أسۍ، وٕنی نیرو یا پَگاہ نیرو، تہٕ تُہۍ روٗزِو بٔنِتھ۔ روٗزِو تُہۍ بٔنِتھ اَتھ سۭتۍ تہِ، وٕچھتو تُہۍ برونٛہہ۔ السلام علیکم برخوردار، کٔشیٖرِ منٛز روٗد نہٕ وۄنۍ کانٛہہ کاربار، مانان کِنہٕ ہار ہیٚنم دی پانے تار، اِنشاء اللہ۔ بہرحال، میگا کانٹیسٹ گژھِ موموز چیلنج، چِلی موموز روزان۔ یہِ روزِ لوکیشن چِلین گرِل ریسٹورنٹ، یِتھ کٔنۍ زَن یہِ کٔنۍ پوٗرِس منٛز چھِ یِوان، کٔنۍ پوٗر، ٲری باغ، رام باغ، نٔٹۍ پوٗر، ؤنٹۍ پوٗر۔ تہٕ یِم چھِ کینٛہہ علاقہٕ تہٕ واتُن چھُ تۄہہِ ٲری باغ، یعنی کٔنۍ پوٗرِس سۭتۍ۔ تہٕ تُہۍ ہیٚکِو وٕچھِتھ، یہِ چھِ لوکیشن۔ 75 پارٹِسِپٮ۪نٛٹَن خٲطرٕ روزِ یہِ، روزِ اکھ، اوٚتانۍ یُس یہِ ۂرسہٕ چیلنج اوس، سُہ اوس اَسہِ ڈِسٹرکٹ کمپٹِشن، یہِ روزِ نہٕ کانٛہہ ڈِسٹرکٹ کمپٹِشن۔ یہِ روزِ 75 ہُنٛد، یِم برٛدر ییٚتہِ پٮ۪ٹھ جویِن کرن۔ البتہ اَتھ یِن 10 وُہُر ٹُہ ہیوٚر، یعنی 10 وُہُر تہِ ہیٚکہِ اَتھ منٛز جویِن کٔرِتھ، 10 وُہُر، 11 وُہُر، 12 وُہُر، 13 وُہُر، یِم یِم جویِن کرن، یِم آسن 25، 15 وُہُر، 16 وُہُر، 17 وُہُر، تِم آسن 25، 18 وُہُر ہیوٚر، یِم آسن 25۔ تہٕ أسۍ کرو آنرس سۭتۍ کَتھ باتھ أنٛدرٕ کُن۔ پتھ کُن تہِ بنٲے اَسہِ واریاہ ٹایپٕکۍ ویٖڈیوز ییٚتنَس چِلین گرِل، تہٕ أسۍ آیہِ اگین بیٚیہِ دُبارٕ یور چِلین گرِل۔ السلام علیکم۔ یِم چھِ اَسہِ طاہر صٲب ییٚتنَس آنر، تُہۍ چھِو حظ ٹھیٖک اَصٕل پٲٹھۍ؟ أسۍ آیہِ یوٚتنَس بیٚیہِ اگین چِلین گرِل، تہٕ تُہۍ تہِ ٲسِو کال حظ کران، تہٕ أسۍ تہِ ٲسۍ وَنان کیٛازِ ییٚتیُک علاقہٕ یُس زَن کٔنۍ پوٗر چھِ، ٲری باغ چھِ یا نٔٹۍ پوٗر چھِ یا نوگام چھِ نزدیٖکٕے، یِم ٲسۍ اَسہِ وَنان کہِ ییٚتنَس تہِ تھٲیِو چیلنج، تہٕ یِہِنٛدِس وَننَس پٮ۪ٹھ تہِ آیہِ أسۍ یور۔ اَسہِ تھوٚو میگا کانٹیسٹ ییٚتہِ، اَمہِ برونٛٹھ تھوٚو اَسہِ کرٛالہٕ پوٗرِس منٛز ۂرسہٕ چیلنج میگا کانٹیسٹ، 50 پارٹِسِپٮ۪نٛٹَن ہُنٛد زٕ زٕ پلیٹ، تہٕ اَسہِ کوٚر وۄنۍ ییٚتنَس اگین بیٚیہِ اَکھ کمپٹِشن، بوٚڑ بار کمپٹِشن، یُس زَن تھوٚو، سُہ تھوٚو اَسہِ موموز، یعنی چِلی موموز چھِ اَسہِ تھاوٕنۍ۔ 10 10 پیٖسٕز روزان یِم، واٹر اَکھ گِلاس چھِ سۭتۍ۔ اوٚتانۍ ٲسۍ اَسہِ ۂرسہٕ چیلنج، سُہ اوس آپشنل، تہٕ یہِ روزِ نہٕ آپشنل کِہیٖنۍ، یہِ روزِ اَتھ، یہِ چھُ چیوٚن، یعنی واٹر تہِ چھِ مۄکلاوُن تہٕ بیٚیہِ چھِ، کیٛاہ چھِ وَنان، موموز 10 چیٖز۔ یہِ تھٲیِو بنٛد۔ تہٕ کیٛاہ چھِو تُہۍ وَنان اَتھ بارَس منٛز؟ ٹھیٖک روٗدا، نہ روٗدا، کیٛاہ روٗدا؟ واریاہ اَصٕل کہِ تُہۍ چھِو وَنان مومو چیلنج تھاوو۔ موموز تھاوو 10 چِلی، 10 10 تھاوو۔ 75 خٲطرٕ تھاوو أسۍ۔ 75۔ اَہَن حظ۔ یہِ چھُ واریاہ اَصٕل کہِ تُہۍ آیِو یوٚتَتھ، اَہَن حظ۔ آرے باغ چِلن گرِلَس نِش۔ اگر، میٛانہِ طرفہٕ چھُنہٕ اعتراض کینٛہہ، تُہۍ یِیِو آرام سان، یُس تہِ یَژھان چھُ چیلنج کَرُن، سُہ یی تہٕ کَرِ سُہ یی۔ آرام سان۔ البتہ مُدثر صٲب، کیٛاہ ناو چھُ تۄہہِ؟ طاہر، طاہر۔ طاہر صٲب، کیٛاہ چھِ وَنان، اَتھ منٛز تھاوو أسۍ ییٖژاہ ہن، کیٛاہ چھِ وَنان، ٹٔرٕم کہِ یِم برٛدر اَسہِ جُڑن، یِم تہِ یِن۔ یِم ڈسٹرکٹ پٮ۪ٹھ یِن، کیٛاہ یِن نہٕ، کشمیٖرُک گوٚژھ کانٛہہ یُن۔ پانٛژھ ستن خٲطرٕ چھُ یہِ۔ 10 وُہُر، 11 وُہُر، 12 وُہُر تہٕ 13 وُہُر یُس اَتھ منٛز آسہِ، تٔمِس تھاوو شےٚ موموز۔ کیٛازِکہِ یِم چھِ لۄکٹی پَہن آسان، ایج چھِ، کیٛازِکہِ یِم چھِ اَسہِ وَنان کہِ اَسہِ خٲطرٕ تہِ تھٲیِو کانٛہہ کمپٹِشن تہٕ اَسہِ سٹیج تھاوو الگ الگ، لیول تھاوو الگ۔ یِم چھِ اَسہِ 25 اَنٕنۍ یوٚتنَس، 25 برٛدر۔ تہٕ یِم اَسہِ وٕنکیٚس ویٖڈیو واچ چھِ کَران، تِم ہٮ۪کَن یِتھ، تِم ہٮ۪کَن مٮ۪نشَن پَنُن ناو کٔرِتھ یا ایج کٔرِتھ، تِم واتَن فرٛی آف کاسٹ۔ سانہِ طرفہٕ چھِ کوٗشِش فرٛی آف کاسٹ روزِ، تہٕ یِہِنٛدِ طرفہٕ چھِ کوٗشِش یی کہِ پنٛنہِ مرضی پٮ۪ٹھ چھُ یُن تہٕ ییٚتنَس چھُ یہِ چیلنج کَرُن۔ یُس پَتہٕ 15 وُہُر، 16 وُہُر، 17 وُہُر آسہِ، تِمَن روزَن نَو پیٖسٕز، تہٕ تِم تہِ ہٮ۪کَن اَتھ منٛز جویِن کٔرِتھ، تہٕ تِم تہِ روزَن 25۔ یِم پَتہٕ تَمہِ ہیوٚر آسَن، 18 وُہُر ہیوٚر، پَتہٕ کوٚتَتھ تام یِن بُزرگ تہِ اگر یوٚتنَس واتہِ، تہٕ سُہ تہِ کیٛاہ چھِ وَنان گرٛین کینٛہہ، سُہ تہِ کیٛاہ چھِ وَنان اَتھ منٛز حِصہٕ نِتھ۔ البتہ وَنُن چھُ مےٚ یہِ کہِ پنٛنہِ مرضی پٮ۪ٹھ گژھِ یہِ، تہٕ سون چھُنہٕ کینٛہہ روک ٹوک، کیٛازِ یہِ مرضی پَنٕنۍ آسہِ۔ سُہ گٔے یِمَن کلیئر کٔرِتھ۔ آ، سُہ چھُ کلیئر۔ بیٚیہِ چھِ ییٖژاہ ہن لوکیشن چھِ پَیی، تُہۍ چھِو وَنان کہِ گوٗگلَس منٛز تہِ چھِ یہِ نیران، اَسہِ ما کانٛہہ دوٗریُک ما یی اَسہِ، کیٛازِ راتھ ٲسۍ پٹنہٕ پٮ۪ٹھَے جُڑیمٕتۍ، گاندربل پٮ۪ٹھَے جُڑیمٕتۍ، پُلوامہِ پٮ۪ٹھ، آرِ باغ نوگام، تہٕ یہِ چھِ چِلین گرِل نیران لوکیشن، کیٛاہ چھِ وَنان یَتھ گوٗگلَس منٛز تہِ۔ گوٚو ٹھیٖک اوٚتَتھ تام۔ 10 موموز چھِ یِتھ کٔنۍ زَن اَسہِ یہِ کمپٹِشن تھوٚو، یِتھ کٔنۍ اَسہِ 10 موموزَن ہُنٛد کمپٹِشن تھوٚو، تہٕ یِم تھٲے اَسہِ چِلی، کیٛازِکہِ فی الحال چھُ وٕنکیٚس تھاوُن تۄہہِ مومو کمپٹِشن۔ مومو کمپٹِشن۔ یہِ لَگہِ برابر ماہِ رمضانَس تام، تہٕ پانٛژھ ستھ ییٖتِس کالَس تام جُڑن، تیٖتِس کالَس دِمو نہٕ وِنِنگ پرٛایز کِہیٖنۍ۔ یُس زَن وِنِنگ پرٛایز روزِ، سُہ روزِ اَسہِ گۄڈٕنِکِس، فٔسٹَس روزِ اَسہِ ٹرافی، بیٚیہِ روزِ 1500۔ دوٚیمِس روزِ اَسہِ ٹرافی، تٔمِس چھِ ٹرافی، تہٕ بیٚیہِ روزِ کیٛاہ چھِ وَنان 1000، ترٛیٚیمِس روزِ ٹرافی، بیٚیہِ روزِ 500۔ تہٕ باقی چھِ، باقیَن گٔے ٹافی، بیٚیہِ فرٛی آف کاسٹ۔ کیٛاہ چھِو تُہۍ وَنان؟ بیٚیہِ ؤنِو تُہۍ اَگین اَتھ بارَس منٛز۔ یہِ گوٚو واریاہ اَصٕل، گوٚو اَمہِ پَتہٕ کُن تہِ اوس تۄہہِ تھوٚمُت کِلے اونَس نِش، اَہَن حظ۔ چیلنج ہر چیلنج، سُہ تہِ گوٚو واریاہ اَصٕل، ماشاء اللہ، سُہ تہِ گوٚو واریاہ اَصٕل۔ تُہۍ تہِ کینٛہہ چھُ واریاہ اَصٕل۔ تہٕ ییٚتنَس چھِ ییٚتہِ برٛدر روزان، یِم اورٕ یِن اَسہِ، تِم بیٚہن ییٚتنَس تہٕ تِمَن لَگہِ کیٛاہ چھِ وَنان یہِ کمپٹِشن۔ شےٚ شےٚ کٔرِتھ لَگہِ، زٕ لۄکٕٹۍ روزان زٕ تہٕ بٔڑۍ روزان زٕ، تہٕ تَمہِ پَتہٕ یِم بٔڑۍ 18 وُہٕرۍ ہیوٚر آسان، تِم روزان زٕ زٕ۔ تہٕ وٕچھو أسۍ کٔمِس منٛز کوٗتاہ کیٛاہ دَم چھِ، کُس ہاے فُڈی، بہٕ چھُس فُڈی، تہٕ سُہ واتہِ یوٚتنَس۔ بوٚڑ چیٖز چھِ قدم سون چھِ یی کہِ اَمہِ سۭتۍ چھِ صحت تہِ گژھان، دوٚیِم چیٖز چھِ یی کہِ انٹرٹین چھِ گژھان، یُس زَن وٕنکیٚس دٮ۪ماغَس منٛز چھِ اَسہِ کنفیوٗجن، یہِ باقی یِم غلط سٹیپ چھِ، تِم گژھن دوٗر۔ تہٕ سون چھُ آسان ہمیشہِ یی کہِ سانہِ طرفہٕ یی کوٗشِش کہِ لُکھ گژھِ صحت کرٕنۍ تہٕ بیٚیہِ انٹرٹین کرٕنۍ۔ اِنشاء اللہ سُہ گژھِ۔ اوکے۔ سپورٹس دُکانَس پٮ۪ٹھ بہٕ واتَس تہٕ ٹرافی وٕچھ اَسہِ أنٛدرٕ کَنۍ۔ کیٛاہ چھِ یِم ترٛےٚ ٹرافی؟ فیضان صٲب، فٔسٹ وِنرَس نِمو أسۍ یہِ، یُس زَن اَسہِ چیلنج گژھن وول چھِ، مومو چیلنج، آ۔ چِلی، تہٕ چِلین گرِلَس نِش۔ First, second, third. Third. چھُنہ ٹھیٖک؟ ٹھیٖک چھُ۔ تہٕ یَتھ لاگو أسۍ یہِ وٕنی، یُس یہِ پٮ۪ٹھ کَنۍ یہِ تۄتمُل ہیوٗ چھُ یہِ۔ اَتھ لاگو وٕنی شو۔ تہٕ یہِ روزِ اَسہِ کٲلۍ کٮ۪تھ پٮ۪ٹھ اِنشاء اللہ لَگہِ شٮ۪ن شٮ۪ن۔ یِمن تہِ گژھان لاسٹَس یہِ یَتھ پٮ۪ٹھ کھژان یِمن۔ پرنٹ ہا، پرنٹ۔ آ، پرنٹ ہے گژھِ۔ فٔسٹ کُس آو، سیکنڈ آو، کُس آو۔ وِنر لیٖڈِنگ ٹایم کیٛاہ تھایہِ سُہ؟ آ۔ موموزن کیٛاہ چھِ وَنان 10 تہٕ بیٚیہِ کیٛاہ چھِ وَنان ترٛیشہِ گِلاس اکھ تَتھ سۭتۍ، یَتھ تہِ روزِ تہٕ یَتھ تہِ روزِ۔ آ۔ تہٕ یہِ اوس کیٛاہ اَپڈیٹ مومو چیلنج۔ آلریڈی بَنوو أسۍ سپیشل اَتھ سیپریٹ ویٖڈیو اکھ۔ تہٕ لوکیشن ووکیشن ٹٔرم کیٛاہ آسہِ کیٛاہ نہٕ آسہِ۔ تہٕ یِم ٲسۍ اَسہِ کَپ، یہِ ووٚنوٕ تۄہہِ اَسہِ تَتہِ کہِ أسۍ ہاوو تۄہہِ اَسہِ چھِ یَتھ ٹرافی اَنٕنۍ تہٕ یِم چھِ یِم روزان ترٛےٚ ٹرافی۔ تہٕ یہِ چھِ چھترگام، اگر تۄہہِ تہِ آسِوٕ ٹرافی نیٖڈ، چھترگام چھِ یہِ مین، یَتھ کیٛاہ چھِ وَنان ییٚتنَس؟ چھترگام سٹاپ۔ چھترگام سٹاپَس نِش۔ تہٕ جے سٹوڈیو چھِ یِم، یِمو چھِ ییٚتنَس سپورٹس دُکان ترٛوومُت تہٕ اَصٕل کیٛاہ چھِ وَنان۔ گۄڈٕنِکۍ پٮ۪ٹھٕے اوس یِمَن یَتھ سۭتۍ، یِم ٲسۍ گۄڈٕنِکۍ پٮ۪ٹھ کَران، بَچپَن پٮ۪ٹھٕے۔ تہٕ یِہُنٛد چھُ مطلب چاہت یی کہِ یہِ چھُ دِوان مطلب ڈِسکاوُنٛٹَس منٛز اَصٕل دِوان، اَصٕل مطلب قۭمتَس دِوان۔ چلو، کٲنٛسہِ اگر برٛدرَس ضوٚرَتھ آسہِ تہٕ سُہ ہیٚکہِ یِمَن سۭتۍ رٲبطہٕ کٔرِتھ۔ چلو۔ ویٖڈیو کٔرۍزیو لایِک، شِیر تہٕ چَنَل کٔرۍزیو سَبسکرایب۔ باقٕے اگر تۄہہِ تہِ آسہِ یَتھ چَلینجَس منٛز یُن تہٕ کمنٹ کٔرۍزیو۔ تہٕ باقٕے بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔